السلام علیکم دوستو، کیسے ہو؟ امید ہے آپ سب خیریت سے ہوں گے۔ اللہ تعالیٰ ہم سب کو صحت و سلامت رکھیں۔ ویڈیو اوس نہٕ مےٚ بناوُن کینٛہہ، مگر ویڈیو پیوٚو امہِ موٗجوٗب بناوُن۔ کینٛہہ دۄہو پٮ۪ٹھ میل اور کمنٹ چھِ یِوان یوٗٹیوب چینلہِ پٮ۪ٹھ مےٚ، فیس بُک کہِ ذٔریعہٕ، انسٹاگرام کہِ ذٔریعہٕ، یعنی کہِ ہر کُنہِ یِم سوشل نیٹ ورک چھِ، امہِ ذٔریعہٕ چھِ یِوان میسیجہِ، تُہۍ ہسا چھِو شرکی بدعتی۔ مگر بوٗزِن، أسۍ چھِنہٕ شرکی تہٕ بدعتی کینٛہہ، کیونکہ اسہِ متعلق چھِ گارنٹی دِژمٕژ نبی کائنات صلی اللہ علیہ وسلمو۔ نبی کائنات صلی اللہ علیہ وسلمو فرمو، مشکات شریفس منٛز چھِ حدیث مبارک، مےٚ چھَنہٕ کٕہٕنۍ غم، میٲنۍ اُمت کیٛاہ کرِ شرک۔ دُنیا پرست بنن، مگر میٲنۍ اُمت کرِ نہٕ شرک کینٛہہ۔ اے نبی، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ حض چھِو فرماوان، اسہِ چھَنہٕ کانٛہہ غمٕے، اسہِ چھَنہٕ کانٛہہ پریشٲنی یتھ منٛز۔ یا رسول اللہ صلی اللہ علیہ وسلم، امیُک ریزن کیٛاہ چھِ؟ کیونکہ نبی پاک صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ معراجس آو نِنہٕ، سفرس دوران آو وننہٕ نبی پاک صلی اللہ علیہ وسلمس، یا رسول اللہ صلی اللہ علیہ وسلم، خوشخبری چھِ ژےٚ أسۍ دِوان، اکھ تۄہہِ، بیٚیہِ اور چانٮ۪ن اُمتین، یِم تُہۍ اُمتی چھِو، تِمن چھِ خوشخبری۔ کیٛاہ خوشخبری یا رسول اللہ صلی اللہ علیہ وسلم؟ رۄب فرماوان، أسۍ چھِ ژےٚ یہِ خوشخبری دِوان، چٲنۍ اُمت، میٲنۍ یِم ٹٲٹھۍ بندٕ، یِم کرن نہٕ شرک کینٛہہ۔ کٕہٕنۍ پریشٲنی رٔٹزِ نہٕ اتھ منٛز، کٕہٕنۍ غم رٔٹزِ نہٕ اتھ منٛز۔ یتھ گارنٹی دی ذاتِ پاکہِ حضرت اللہ جل شانہ اسہِ اُمتین، یِم کرن نہٕ شرک۔ کیونکہ أسۍ چھِنہٕ کٲنٛسے ونان، کُنہِ تہِ جماعتس چھِنہٕ أسۍ ونان کہِ تُہۍ چھِو شرکی کران۔ اسے چھِ ونان تُہۍ چھِو شرکی، کیونکہ ٹھُکِتھ چھِ اسے تُہۍ چھِو شرکی۔ خداین ووٚن گۄڈٕنیتھٕے نبی پاک صلی اللہ علیہ وسلمس، یا رسول، یِمن وننے ژےٚ شرکی، اشارٕ چھِ میلان، یِمن وننے چانٮ۪ن اُمتین شرکی، مگر یِم آسن نہٕ شرکس لایق کینٛہہ۔ امیُک مطلب توٚر یہِ فکرِ اہل سنت والجماعت بریلی، یِم اعتقٲدۍ دستگیر صٲبٕنۍ مرید، یِم بوزن اصل پٲٹھۍ، کیونکہ معراجس دوران آو وننہٕ نبی پاک صلی اللہ علیہ وسلم، کٕہٕنۍ خوف رٔٹزِ نہٕ کینٛہہ، کٕہٕنۍ، کانٛہہ، أسۍ ونو یِمے، کٕہٕنۍ پریشٲنی رٔٹزِ نہٕ، کانٛہہ غمٕے رٔٹزِ نہٕ۔ یا رسول اللہ صلی اللہ علیہ وسلم، کیازِ چٲنۍ اُمتی، یِم کرن نہٕ شرک کینٛہہ۔ امیُک مطلب گوٚو، یِمن یی وننہٕ شرکی، مگر یِم کرن نہٕ شرک کینٛہہ۔ بہرحال، أسۍ چھِ کمپلیٖٹ میٖلاد مناون وٲلۍ اور نبی کائنات صلی اللہ علیہ وسلم شب معراجس منٛز آو کھالنہٕ۔ أسۍ چھِ کمپلیٖٹ، سون اعتراضٕے چھنہٕ اتھ منٛز کانٛہہ، کانٛہہ اعتراضٕے چھنہٕ۔ نبی پاک صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ معراجس کھولُکھ، یہِ تحفہٕ اوٚن اسہِ خٲطرٕ، کیونکہ اسہِ چھنہٕ اتھ منٛز کٕہٕنۍ ڈاوُٹ۔ تُہۍ چھِو شکی، تُہۍ روٗزِو تہِ شکی، اسہِ چھنہٕ کٕہٕنۍ شک۔ تُہۍ چھِو حضور صلی اللہ علیہ وسلم شفاعتس پٮ۪ٹھ شک، مگر اسہِ چھنہٕ کٕہٕنۍ شک، کیونکہ اسہِ کرِ شفاعت جناب محمد رسول اللہ صلی اللہ علیہ وسلم، کیونکہ سُہ شفاعت وول نبی اسہِ خٲطرٕ، مگر وہابین خٲطرٕ نہٕ کینٛہہ۔ السلام علیکم۔